میٹالرجی۔ وَلہٕ وٕچھو اَتھ میٹالرجی منٛز کَم ٹاپِکس پَرو أسۍ۔ چھا ٹھیٖک؟ گۄڈٕ وٕچھو أسۍ آکرَنٕس آف میٹلز، یِم کِتھ پٲٹھۍ چھِ آکر گژھان۔ گۄڈٕنٮ۪تھ گژھِ آسُن تۄہہِ ریٚیَکٹِوِٹی سیٖریٖز، چھِ اَسہِ اوترٕ تہِ ؤنمٕژ، ریٚیَکٹِوِٹی سیٖریٖز گژھِ آسٕنۍ پَتہ۔ ییٚکیٛاہ مےٚ چھُ اَکھ ریٚیَکٹِوِٹی سیٖریٖز ییٚکیٛاہ تۄہہِ تھٲومٕژ، یوٗتاہ تُہۍ بۄن گٔژھِو تیوٗتاہ چھِ ریٚیَکٹِوِٹی سیٖریٖز چھِ ڈِکریٖز گژھان، ریٚیَکٹِوِٹی چھِ ڈِکریٖز گژھان۔ یوٗتاہ تُہۍ بۄن بۄن ؤسِو تیوٗتاہ چھِ ریٚیَکٹِوِٹی ڈِکریٖز گژھان۔ اَمیُک مطلب گوٚو، یہِ گوٚو موسٹ ریٚیَکٹِو، یہِ گوٚو موسٹ ریٚیَکٹِو، یہِ گوٚو أمِس سٕنٛدِ کھۄتہٕ کَم، یہِ گوٚو ییٚمہِ سٕنٛدِ کھۄتہٕ کَم۔ یوٗتاہ ژٕ بۄن وَسَکھ، لاسٹَس یی تۄہہِ یاد گولڈ یا پلیٹنم، یہِ گوٚو لیٖسٹ ریٚیَکٹِو، یہِ گوٚو لیٖسٹ ریٚیَکٹِو۔ تقریٖباً رَلہِ نہٕ یہِ کُنے سۭتۍ، تقریٖباً۔ سُہ گوٚو آلموسٹ نتھِنٛگ۔ أسۍ دِمو گۄڈٕ نظر آکرَنٕس آف میٹلز۔ میٹل کِتھ پٲٹھۍ چھُ آکر گژھان اِن the nature. چھا ٹھیٖک؟ تۄہہِ چھو پانہٕ پتہ، یِم چھِ in the form of minerals آسان۔ یُس زن أرتھس کرسٹ سون چھُ، یُس زن سون أرتھس کرسٹ چھُ، تٔتھۍ منٛز چھِ ایپیَر یِم گژھان ایز مِنرَلٕز۔ تۄہہِ چھو پتہ، یُس زن أرتھس کرسٹ، کور، مینٹل، اَتھ چھِ کنٹِنیوَس تِم چینجز گژھان۔ کورس یُس زن heat, high temperature, high pressure, سُے چھُ اکھ ریٖزن کہِ أنٛدرٕ چھِ بنان these metals. یہِ چھا ٹھیٖک؟ اَتھ منٛز تہِ آسہِ تۄہہِ مےٚ ہوومُت، یُس زن أرتھس کرسٹ موسٹ ایبنڈنٹ، یُس زن میٹل آکر چھُ گژھان، سُہ آسہِ مےٚ ووٚنمُت تۄہہِ الموٗنِیَم۔ 7% چھُ اَتھ أرتھس کرسٹس منٛز یہِ گژھان اَسہِ تیار۔ اَمہِ پتہٕ آسہِ مےٚ تۄہہِ ووٚنمُت آیرن، سُہ چھُ 4% اَتھ منٛز گژھان تیار۔ کیلشیم، سُہ چھُ 3% گژھان اَتھ منٛز تیار۔ چھا ٹھیٖک؟ الموٗنِیَم، سُہ چھُ 2.7% گژھان تیار۔ میگنیشیم، سُہ چھُ گژھان 2%۔ توٚرا فِکرِ؟ اَمہِ پتہٕ ییٚلہِ أسۍ وٕچھو لیڈ، تھوٚو یاد، تِم چھِ فرٛیکشنس منٛز آسان، 0.6۔ اَمہِ پتہٕ یِم بقایت میٹلز، تِم چھِ آسان واریاہ کم۔ یہِ چھا ٹھیٖک؟ نمبر اکھ تھوٚو یہِ یاد۔ گوٚو زیادٕ یُس زن موسٹ ایبنڈنٹ، تِم گٔے گۄڈٕنِکی زٕ تھاوٕنۍ یاد۔ تِم تہِ چھِنہٕ تیٖتیٛاہ کینٛہہ، 7% تہٕ 4%۔ چھا ٹھیٖک؟ وٕچھ سا تَتہِ نظر، وۄنۍ چھُ وٕچھُن ییٚلہِ یِم أرتھس کرسٹس منٛز آسان، دۄن چیٖزن منٛز ٲسۍ زِ یاد تھاوان کَتہِ چھِ آسان۔ اکھ ووٚن مےٚ اِن أرتھس کرسٹ، بیٚیہِ چھِ آلسو یِم آسان یِم metals in the soluble form۔ کَتھ منٛز؟ اِن اوشین، یُس سی چھِ اَسہِ، اوشینٕز چھِ، تِمن منٛز چھِ آسان in the soluble form، magnesium chloride in the form of chlorides, magnesium chloride, sodium chloride۔ یہِ چھا ٹھیٖک؟ وۄنۍ ییٚلہِ أسۍ دِمو نظر أرتھس کرسٹس منٛز یِم چھِ، یِم کِتھ پٲٹھۍ حظ تَتہِ؟ یہِ ٲسۍ زِ یاد تھاوان، یِم چھِنہٕ فریٖلی، فری ایلمنٹس ایگزسٹ گژھان کینٛہہ۔ أسۍ دَپو وۄنۍ حظ کوٚڑ اَسہِ زٔمیٖنہٕ تَل، کوٚڑ اَسہِ کانٛہہ مِنرَل، تَتھ چھُ أنٛدرٕ یہِ ایلمنٹ، تَتھ چھُ یہِ میٹل أنٛدرٕ، سُہ آسہِ یِتھَے پٲٹھۍ۔ نہ، توٚرا فِکرِ؟ یِم چھِنہٕ گژھان in the free elemental form کینٛہہ۔ یعنی اَتھ چھِ أسۍ وَنان نیٹِو فارمہِ منٛز چھِنہٕ یِم گژھان ایگزسٹ کینٛہہ، نیٹِو فارمہِ منٛز۔ یعنی فری ایگزسٹنس چھَنہٕ یِمَن گژھان کِہیٖنۍ۔ پٔٹِکیوٗلرلی اگر اَتھ منٛز تہِ تھٲیِو تُہۍ یاد، یِم ہاے ریٚیَکٹِوِٹی سیٖریٖز منٛز ایلمنٹس یِن۔ یہِ چھِنہ عقل ژےٚ کٲم کران، یِم چھِ ہایلی ریٚیَکٹِو، یِم کَتہِ آسان فریٖلی؟ یِم کَتہِ آسان فری؟ یِم کَتہِ آسان نیٹِو سٹیٹس منٛز؟ ہایلی ریٚیَکٹِو گوٚو، یِم چھِ ریٚیَکشنز کران۔ گوٚو، یِم آسان کُنہِ نتہٕ کُنہِ سۭتۍ رٔلِتھ۔ تَتھ منٛز چھُ حٮ۪س تھاوُن، گوٚو، یِمن سۭتۍ وۄنۍ یِم رَلان، تِمن سۭتۍ بناوان یِم کمپاوُنٛڈس، یِمن سۭتۍ یِم کمباین گژھان، تِمن سۭتۍ بناوان یِم کمپاوُنٛڈس۔ پتہٕ کُس کمپاوُنٛڈ آسہِ، سُہ چھُ dependent the type, nature of ore کیُتھ چھُ، چھُ تٔتھۍ پٮ۪ٹھ ڈِپینڈنٹ، نیچر آف میٹل کیُتھ چھُ تَتھ منٛز، اِمپیورٹیٖز کِژھ چھَس۔ کیٛازِ ییٚلہِ یہِ صاف چھُ گژھان، اَتھ چھِ آسان واریاہ اِمپیورٹیٖز تہِ رَلہٕ، اَتھ چھِ واریاہ اِمپیورٹیٖز تہِ آسان رَلہٕ۔ تِمن منٛز چھُ آسان، ییٚلہِ أسۍ یہِ زٔمیٖنہٕ تَل کَڑان، سینڈ چھُ آسان، توٚرا فِکرِ، مایکا چھُ آسان، أرتھ پارٹِکلٕز چھِ آسان، یا بقایات، یِم زَن، توٚرا فِکرِ، لایِم سٹون چھُ آسان، یا بقایات چیٖز، یِم اِمپیورٹیٖز اَتھ رَلہٕ چھِ آسان۔ یہِ چھُ آسان in the form of compounds, particularly یِم زَن موسٹ ریٚیَکٹِو ایلمنٹس چھِ۔ تۄہہِ تہِ ہوو مےٚ ییٚکیٛاہ ییٚتٮ۪تھ کمپاوُنٛڈس اِن the form of چھِ ہٮ۪کان ٲسِتھ کلورایڈس، یِم ہٮ۪کان ٲسِتھ اوکسایڈ، یِم ہٮ۪کان ٲسِتھ کاربنیٹ، یِم ہٮ۪کان ٲسِتھ سلفایڈ۔ یہِ چھُ ڈِپینڈنٹ کُس، کٔمِس سۭتۍ آسہِ رلیومُت۔ یہِ چھا ٹھیٖک؟ یَتھ منٛز تۄہہِ حظ، اگر أسۍ دِمو کہِ یوٚتَتھ تام، تۄہہِ یاد، یِم چھِ ہایلی ریٚیَکٹِو میٹلز، یِمن منٛز تہِ چھُ تھاوُن یاد، یہِ چھُ موسٹ ریٚیَکٹِو۔ یِمن منٛز اگر بہٕ تھاوٕ نظر، یہِ چھُ لیٖسٹ ریٚیَکٹِو۔ یِمن پانٛژن منٛز اگر بہٕ دِمہٕ نظر، یِم آسن definitely in the combined form۔ یِم پٮ۪ٹھِم آسن definitely in the combined form۔ دوٚیمٮ۪ن صوٗرتن منٛز دَپہٕ بہٕ، یِم آسن کمپاوُنٛڈس، یِمو آسن بنٲومٕتۍ کمپاوُنٛڈس۔ توٚرا فِکرِ؟ یِم آسن ڈیفِنِٹلی بنٲومٕتۍ کمپاوُنٛڈس۔ اگر بہٕ اَمہِ پتہٕ أکہِ یَتھ حصس منٛز دِمہٕ نظر، أکہِ یوٚتَتھ تام، ہایڈروجن چھُ کِہیٖنۍ تہِ۔ اَمہِ ہورٕ اگر بہٕ دِمہٕ نظر، یِم چھِ، یِہٕنٛز ریئیکٹِوِٹی سیٖریٖز چھِ ماڈریٹ۔ ماڈریٹ گوٚو نہ چھُ ہاے نہ چھُ لو، ماڈریٹ چھِ یِہٕنٛز ریئیکٹِوِٹی سیٖریٖز۔ یِم تہِ اگر بہٕ دِمہٕ نظر، یِم چھِ آسان کمباینڈ سٹیٹس منٛز، یِم تہِ چھِ بناوان کمپاؤنڈس، مگر تیوٗتاہ چھِنہٕ یِم فاسٹ ریئیکٹِو آسان کینٛہہ، تیٖژاہ فاسٹ کیمِکل ریئیکشن چھِنہٕ یِم کران کینٛہہ۔ توٚرا فِکرِ؟ اَمہِ پتہٕ اگر بہٕ دِمہٕ نظر کہِ یِم آسان دۄشوٕنی فارمن منٛز، کاپر تہٕ سِلور۔ تۄہہِ یاد، یِم آسان فری سٹیٹس منٛز تہِ، یِم آسان نیٹِو سٹیٹس منٛز تہِ، یِم آسان کمپاؤنڈ فارمہِ منٛز تہِ، یِم آسان دۄشوٕنی صوٗرتن منٛز۔ پتہٕ ییٚلہِ بہٕ یتھ دِمہٕ، یِم آسان لیٖسٹ ریئیکٹِو سیٖریٖز۔ تۄہہِ یاد، یِمن آسان تقریٖباً آسان اِن the elemental form, یِم آسان in the elemental form, elemental form آسان۔ کٲشِر پٲٹھۍ آسان یِم فری سٹیٹس منٛز، کٲشِر پٲٹھۍ آسان یِم نیٹِو سٹیٹس منٛز۔ تَوَے وٕچھو أسۍ کیٛازِ چھِ پسنٛد کران کہِ یہِ گولڈ، أسۍ کیٛازِ پسنٛد کران گولڈ؟ یہِ چھُ لیٖسٹ ریئیکٹِوِٹی منٛز۔ أسۍ کیٛازِ جُویلری، نتہٕ آے ہُم پٮ۪ن اَمہِ کھۄتہٕ سستہٕ۔ یہِ چھُ کم کیمِکل ریئیکشن کران۔ گوٚو اَتھ چھُ پنُن سۄ چمک، سۄ دمک، سۄ چھِ اَتھ برابر روزان۔ یِتھَے پٲٹھۍ پلیٹنم وٕچھِ، ییٚلہِ کٲنٛسہِ کینٛہہ پرابلم، أڈِج ؤڈِج پھٕٹان چھِ، تٔمِس چھِنہ پلیٹس یا تِم راڈٕ لاگان پلیٹنم چی۔ کیٛازِ یہِ چھِ، أڑۍ چھِ تھاوان تِم پتہٕ پلیٹ أنٛدرٕ، ییٚلہِ تِمن سرجری یِوان، تِم چھِنہٕ أنٛدرٕ کیمِکل ریئیکشن کران کِہیٖنۍ۔ وٕچھ تَتھ تھٲیتو نظر، اَسہِ چھُنہٕ وٕنکیٚس سُہ ٹاپِک کِہیٖنۍ۔ یہِ گٔے آکرنس کِتھ پٲٹھۍ چھُ یِمن میٹلن گژھان۔ گوٚو مےٚ ووٚن کَتھ فارمہِ منٛز، یہِ آسان کمباینڈ فارمہِ منٛز، یہِ آسان فری سٹیٹس منٛز۔ توٚرا فِکرِ؟ وٕچھ تَتھ تھٲیتو نظر، سورس تہِ گوٚو أتھۍ منٛز ڈِفاین، سورس تہِ آو أتھۍ منٛز۔ مےٚ دوٚپ أرتھس کرسٹس منٛز چھُ یہِ آسان، یا چھُ آسان soluble form in the oceans, in the seas, in the form of chlorides. تۄہہِ یاد؟ اَمہِ پتہٕ اگر أسۍ دِمو نظر مِنرل تہٕ اور، اَتھ کیٛاہ چھِ فرق؟ چھا ٹھیٖک؟ مِنرل، مےٚ ووٚن وُنۍ، ییٚلہِ تہِ أسۍ یِم میٹل یِم زمینہِ تل کڑان چھِ، یِم چھِنہٕ آسان صاف پیور فارمہِ منٛز کِہیٖنۍ۔ یا آسان کمپاؤنڈ، یِم لوअر ریئیکٹِوِٹی سیٖریٖز منٛز تِم ہٮ۪کان ٲسِتھ۔ موسٹلی چھِ آسان زیادٕ یِم کمپاؤنڈ فارمہِ منٛز۔ وَن تہِ یَتھ زٔمیٖنَس تل، یہِ چھِ سٲنۍ زٔمیٖن۔ چھا ٹھیٖک؟ یَتھ چھُ یہِ چھُ أنٛدرٕ یَتھ کرسٹ، یہِ چھُ أنٛدرِم کرسٹ۔ ییٚتہِ درٛاو اَسہِ مِنرل۔ مِنرل گوٚو یِہوٚے، یَتھ سۭتۍ وۄنۍ یہِ میٹل رٔلِتھ چھُ۔ توٚرا فِکرِ؟ اِمپیورٹیٖز چھَس رَلہٕ یا بدل کانٛہہ چیٖز چھُس رَلہٕ، میٹل تہِ چھُس رَلہٕ۔ تُل سا، یہِ تہِ چھُ أکِس زٔمیٖنہِ تل، یہِ تہِ چھُ مِنرل۔ تُل سا، یہِ تہِ چھُ زٔمیٖنَس تل، یہِ تہِ چھُ مِنرل، یہِ چھُ زٔمیٖنَس تل، یہِ تہِ چھُ مِنرل۔ گوٚو یِمن سارنٕے چھِ أسۍ وَنان مِنرلز۔ یِمن یِم میٹلز أنٛدرٕ اِن the combined state چھُ وۄنۍ رَلان۔ تُل سا، یِم بَنے سٲری مِنرلز۔ توٚرا فِکرِ؟ یہِ تہِ بَنیو بیٛاکھ اَکھ مِنرل۔ یِمن مِنرلن منٛز کیٛاہ چھُ؟ وۄنۍ چھُ اَسہِ وٕچھُن، کانٛہہ میٹل چھُ یَتھ منٛز، یَتھ منٛز چھُ کانٛہہ میٹل۔ کُس میٹل چھُ؟ وۄنۍ چھَنہٕ پَتہ کُس اَکھ چھُ، یَتھ منٛز چھُ کانٛہہ میٹل یُس اَسہِ صفٲیی کَرٕنۍ، کیٛازِ کاسٹلی آیٹم، یہِ کیٛاہ چھُ یَتھ منٛز میٹل، یہِ کیٛاہ چھُ یَتھ منٛز میٹل۔ مگر مسلہٕ چھُ، بہٕ اوسُس وُنۍ وَنان تۄہہِ، یِم میٹلز أسۍ اَتھ زٔمیٖنَس منٛز چھِ، توٚرا فِکرِ، یِم چھِنہٕ آسان 100% پیور کینٛہہ، یِمَن چھِ آسان واریاہ اِمپیورٹیٖز رَلہٕ۔ یہِ چھُنہٕ ڈایریکٹ زٔمیٖن تَل کوٚڑ اَسہِ کانٛہہ میٹل تہٕ أسۍ گژھو بازر تہٕ لاگو کٕنُن، سۄ چھَنہٕ ذِکرٕے ییٖتِس کالَس نہٕ صفٲیی کَرِ۔ تٔتھۍ پرٛاسٮ۪س چھِ أسۍ وَنان، ییٚلہِ أسۍ ایٚکسٹرٛیکٹ کَرو، تٔتھۍ پرٛاسٮ۪س چھِ أسۍ وَنان میٹَلرجی، یُس زَن ایٚکچُؤلی اَسہِ ٹاپِک چھُ۔ اَسہِ چھُ میٹَلرجی ٹاپِک، اَسہِ چھُ ایٚکچُؤلی یِم میٹَل أسۍ زٔمیٖنہِ تَل کٔڑۍ، یِم چھِ صاف کَرٕنۍ۔ یہِ چھا ٹھیٖک؟ وٕچھ تَتھ تھٲیتو نظر، مان تہٕ زٔمیٖنَس تَل چھِ یہِ کینٛہہ مِنرَلٕز، یَتھ منٛز چھُ میٹَل، یَتھ منٛز چھُ میٹَل، یَتھ منٛز چھُ میٹَل، یَتھ منٛز چھُ میٹَل، مگر اِمپیورٹی چھِ سۭتۍ۔ مان تہٕ یَتھ منٛز چھُ 80% چھُ میٹَل۔ تُل سا، 20% چھِ اِمپیورٹیٖز۔ چھا ٹھیٖک؟ تُل سا، یَتھ منٛز چھُ 60% میٹَل، 40% چھِ یَتھ منٛز اِمپیورٹیٖز۔ چھا ٹھیٖک؟ تُل سا، یَتھ منٛز تھاوون 40% تھاوون میٹَل، 60% تھاوون اِمپیورٹیٖز۔ چھا ٹھیٖک؟ یَتھ منٛز تھاوو 30% تھاوون میٹَل، 70% تھاوو اِمپیورٹیٖز۔ یِم گٔے اِمپیورٹیٖز، یِم گٔے اِمپیورٹیٖز۔ یہِ گوٚو میٹَل، یہِ تھوٚو مےٚ میٹَل، یہِ تھوٚو مےٚ میٹَل، یہِ تھوٚو مےٚ میٹَل۔ وۄنۍ چھُ مسلہٕ اَتھ، وۄنۍ چھُے ژےٚ یِم کَڑٕنۍ، ژےٚ چھِ یِم اَمہِ زٔمیٖن تَل کَڑٕنۍ، پَتہٕ چھِ اَتھ یِمَن میٹَلرجی کَرٕنۍ، پَتہٕ چھِ یِمَن صفٲیی کَرٕنۍ، صفٲیی کٔرِتھ چھُ یِمَن کانٛہہ چیٖز بَناوُن، پَتہٕ چھِ یِم بازرَس منٛز اَنٕنۍ کٕننَس لایق۔ ہَتہٕ حظ، یِم چھِ اَسہِ سٲری کَڑٕنۍ، نہ یاد ٲسۍزیو تھاوان۔ مےٚ ہٲے ییٚتٮ۪تھ تۄہہِ ژور مِنرَلٕز۔ وۄنۍ چھُ مسلہٕ اَتھ کُس اَکھ کَڑٕ وۄنۍ؟ ژےٚ چھُے سُہ اَکھ کَڑُن یُس ژےٚ اِکنامی گژھی، یُس ژےٚ سَستہٕ گژھِ، یَتھ کٲشِر پٲٹھۍ لاگَتھ یِیہِ کَم۔ ژٕ کَڑَکھ فار ایٚگزامپٕل أکِس، ژٕ دَپَکھ، ہے وَلہٕ حظ کَڑ حظ، بہٕ حظ کَڑٕ أکی مِنرَل۔ اَتھ چھُے 20% أنٛدرٕ میٹَل۔ کٲشِر پٲٹھۍ اگر ژےٚ اَتھ 100 رۄپیہِ لوٚگُے کَڑنَس، توٚرا فِکرِ، اَتھ 100 رۄپیہِ لوٚگ کَڑنَس، کم سے کم گژھن 200 یِنۍ۔ ہَتَن ہِنٛز چھُس نہٕ بہٕ کَتھ کَران، بہٕ چھُس تۄہہِ فِکرِ تارنہٕ خٲطرٕ، اَتھ چھِ بٔڑ بار اَکھ پراپرٹی۔ تۄہہِ یاد، یہِ چھِ اِکنامِک گرٛوتھ، پرٛاگرٮ۪س، ڈٮ۪ولَپمٮ۪نٛٹ چھُ اگر زیادٕ مِنرَلٕز مُلکَس آسَن۔ مگر تَمہِ پَتہٕ چھُ ہٮ۪س تھاوُن، یُس ژٕ مِنرَل وۄنۍ زٔمیٖنہِ تَل کَڑَکھ، اَتھ منٛز کوٗتاہ میٹَل چھُ؟ مےٚ ما لَگہِ لاگَتھ زیادٕ، اَتھ منٛز ما اِمپیورٹیٖز زیادٕ؟ ییٚلہِ مِنرَلَس منٛز آسَن اِمپیورٹی زیادٕ، میٹل آسہِ کَم، وۄنۍ ییٚلہِ ژٕ اَمہِ زٔمیٖن تَل کَڑَکھ، اَتھ لَگَن رۄپیہِ بَلاے۔ پَتہٕ ییٚلہِ ژٕ اَتھ صفٲیی لاگَکھ کَرٕنۍ، اَتھ لَگَن رۄپیہِ بَلاے۔ پَتہٕ ییٚلہِ ژٕ بازرَس منٛز اَنَکھ، اَتھ لَگَن رۄپیہِ بَلاے۔ گوٚو، ییٖژاہ اَتھ رۄپیہِ لَگَن، تَمہِ کھۄتہٕ ییٚلہِ پَتہٕ أسۍ یہِ کٕنو، تَمہِ کھۄتہٕ یِن کَمٕے رۄپیہِ۔ تیٚلہِ چھُنہٕ ضروٗری یہِ کَڑُن کینٛہہ، تیٚلہِ چھُ تھاوُن أتھی۔ یہِ ہٮ۪کو چَندٕ منٛز نۄقصان کَرُن سورُے، تَوَے چھُ ہٮ۪س تھاوُن أکیٛاہ تھٲیِو ییٚتٮ۪تھ صحیح ہٮ۪س۔ فار ایٚگزامپٕل، أکیٛاہ یَتھ میٹلَس منٛز چھِ 60% چھُ یَتھ اورَس میٹل۔ اَصٕل پٲٹھۍ ہٮ۪کہٕ بہٕ یہِ کٔڑِتھ۔ یُس یہِ مِنرَل چھُ، اَتھ چھُ 60% میٹل۔ یہِ کَڑٕ بہٕ اَصٕل پٲٹھۍ، کَڑٕ بہٕ، أتھۍ کَرٕ بہٕ صفٲیی، اَتھ وَنان اور۔ وۄنۍ تھٲیزِ ہٮ۪س اور کَتھ آو۔ گوٚو مِنرَل گوٚو یہِ حالَس أنٛدرٕ وۄنۍ اِن the compound form زٔمیٖنَس تَل چھُ گوٚمُت تیار۔ وۄنۍ چھِ صفٲیی کَرٕنۍ۔ یا صفٲیی کَتھ کَرَکھ ژٕ، یَتھ میٹل آسہِ زیادٕ۔ یَتھ کٔر مےٚ صفٲیی، یَتھ چھُ 20% اِمپیورٹیٖز۔ گوٚو مٕکریار چھُ 20%، سُہ چھُ دٲرِتھ ژھٕنُن۔ 60% چھُ میٹل، اَتھ کَرٕ بہٕ صفٲیی، أمِس پیوٚو ناو اور۔ گوٚو اور چھُ کیٛاہ ایٚکچُؤلی؟ اور چھُ ییٚمہِ نِش أسۍ میٹل کَرو ایٚکسٹریکٹ، یہِ پیوٚو وۄنۍ ناو، ییٚمِس پیوٚو وۄنۍ ناو اور۔ یہِ مِنرَلَس پیوٚو ناو اور، کیٛازِ أمِس کَڑٕ بہٕ میٹل۔ یِتھَے پٲٹھۍ اگر بہٕ ییٚتٮ۪تھ دِمہٕ بیٛاکھ نظر، أمِس چھُ 60% چھُ أمِس میٹل۔ گوٚو تَمیُک مطلب 40% چھِ مٕکریار، یہِ تہِ کَڑَن، أمِس تہِ پیوٚو ناو اور۔ گوٚو اور کَتھ چھِ أسۍ وَنان؟ تھوو یاد، یہِ چھُ ایٚکچُؤلی مِنرَل آسان۔ اور چھُ ایٚکچُؤلی مِنرَل آسان، ییٚمہِ نِش أسۍ میٹل چھِنہٕ ایٚکسٹریکٹ کَران۔ اور چھُ ایٚکچُؤلی مِنرَل آسان، ییٚمہِ نِش أسۍ اور چھِ یہِ میٹل چھِنہٕ ایٚکسٹریکٹ کَران۔ وۄنۍ وٕچھ بہٕ أکیٛاہ یہِ، وۄنۍ وٕچھ بہٕ یہِ، یَتھ چھِ 40% چھُ میٹل۔ توٚرا فِکرِ، 60% چھُ اِمپیورٹیٖز۔ اَتھ کَرکھا پرٛاہ؟ 40% نیرِ اَتہِ رۄپَے۔ توٚرا فِکرِ، مان تہٕ 40 رۄپیہِ نیران تہٕ 60 رۄپیہِ چھِ خرٕچ کَران۔ نہ، یہِ بَنیو نہٕ اور کینٛہہ۔ کیٛازِ بہٕ نَے کَڑٕ یہِ؟ مےٚ لَگہِ اَتھ خرٕچ زیادٕ، مےٚ چھُ اَتھ پرٛاہ کَرُن۔ ییٚتہِ کیٛاہ چھُ ییٚتٮ۪تھ؟ یَتھ چھُ 30% میٹل، 70% چھُ، یہِ تہِ بَنیو نہٕ اور کِہیٖنۍ، یہِ تہِ کَڑٕ نہٕ بہٕ کِہیٖنۍ۔ گوٚو اَتٮ۪تھ توٚر اَسہِ فِکرِ۔ یِم اورٕز چھِ آسان، اور چھِ مِنرَلٕز آسان۔ یہِ کیٛاہ، یَتھ بَنیو اور، یَتھ بَنیو اور، یہِ کیٛاہ چھُ بیٛاکھ اور، اور چھِ مِنرَلٕز آسان۔ گوٚو یِم آل اورٕز، وارٕ تھا ہٮ۪س، آل اورٕز، مےٚ ہٲو ییٚتہِ زٕ اور، آل اورٕز آر مِنرَلٕز۔ تَلہ تُہی ؤنِو، آل مِنرَلٕز چھا اورٕز؟ نو۔ کیٛازِ آل اورٕز آر مِنرَلٕز، مگر آل مِنرَلٕز ما چھی، تیٚلہِ گژھن أکہِ یِم زٕ تہِ آسٕنۍ ہیوٚر کُن اور۔ گوٚو all ores are minerals, but all minerals are not ores. کران چھِ اَتھ بسم اللہ کٔرِتھ، اَمہِ پَتہٕ اَسہِ صفٲیی، صفٲیی یُس اَتھ مٕکریار چھُ آسان رَلہٕ، سُہ چھِ أسۍ کَڑان نٮ۪بر۔ مےٚ ووٚن تَتھ منٛز چھُ سینڈ تہِ آسان، تَتھ منٛز چھِ أرتھن پارٹِکل، أرتھی پارٹِکلز تہِ آسان، مایکا تہِ چھُ آسان، لایِم سٹون تہِ چھُ آسان۔ توٚرا فِکرِ؟ یا بدل کانٛہہ چیٖز چھُ آسان، یُس اَتھ وۄنۍ یہِ ژھۄٹھ چھُ آسان رَلہٕ، that is called a gangue، یا that is called a matrix۔ تھوو یاد، یُس اَتھ وۄنۍ یہِ ژھۄٹھ آسان چھُ رَلہٕ، that is called a gangue، یا چھِس وَنان میٹرِکس۔ یِہوٚے چھُ اَسہِ سپریشن کران۔ وۄنۍ ییٚلہِ أسۍ یِہوٚے میٹل کرو separate from this impurities, from this gangue، توٚرا فِکرِ؟ That process is called a metallurgy۔ اَمہِ خٲطرٕ وۄنۍ یۄس أسۍ میٹلرجی کران چھِ، اَمہِ خٲطرٕ چھِ ڈِفرنٹ وۄنۍ میتھڈس تۄہہِ تھاوٕنۍ یاد۔ تھوو سا یاد، اَمہِ خٲطرٕ چھِ ڈِفرنٹ میتھڈس تھاوٕنۍ یاد، ییٚمہِ سۭتۍ أسۍ یہِ اَصٕل پٲٹھۍ ہٮ۪کو سپریٹ کٔرِتھ۔ چھا ٹھیٖک؟ واریاہ میتھڈ تھاوٕنۍ یاد۔ وَلہٕ سا أسۍ وٕچھو، أسۍ کَرو گۄڈٕنیُک اَکھ آز میتھڈ سٹارٹ۔ سُہ گوٚو، تھوو یاد، ایٚکسٹریکشن آف میٹلز۔ وَلہٕ سا کنسنٹریشن آف اور۔ کنسنٹریشن آف اور کرو أسۍ آز۔ أسۍ کِتھ پٲٹھۍ کرون اور کنسنٹریٹ؟ کنسنٹریٹ گوٚو اینرِچ کرون، اینرِچمنٹ کروس، اینرِچمنٹ آف اور۔ اور کِتھ پٲٹھۍ کرن بہٕ کنسنٹریٹ؟ کنسنٹریشن چھِنہ ہٮ۪وان، یِوان سمجھ کٲشِر پٲٹھۍ۔ اگر یہِ مِنرل چھُ، یَتھ چھُ 70% میٹل۔ تھوو یاد، یَتھ چھِ 30% چھِ اَتھ اِمپیورٹیٖز۔ 30% چھِ اَتھ اِمپیورٹیٖز یَتھ اورس یا مِنرَلٕے وَنوس۔ تھوو یاد، یَتھ کِتھ پٲٹھۍ بَناوو یہِ 70؟ یہِ چھُ میٹل 70۔ یہِ کِتھ پٲٹھۍ بَنہِ 80% یا 85% یا 90% یا 95%، اِوٕن 100%؟ کٲشِر پٲٹھۍ اینرِچمنٹَس منٛز چھُ یہِ ژھۄٹھ کَرُن اَسہِ نٮ۪بر۔ اینرِچمنٹَس منٛز کنسنٹریشن آف اور، کٲشِر پٲٹھۍ چھُ ژھۄٹھ کَڑُن نٮ۪بر۔ تَمہِ خٲطرٕ چھِ تۄہہِ وَتہٕ ژھانٛڈنہِ، أسۍ کِتھ پٲٹھۍ یہِ کَرو۔ اَتھ منٛز تھاوو گۄڈٕنیُکُے سٹیپ ژٕ یاد، ییٚمہِ وِزِ أسۍ کنسنٹریشن آف اور چھِ کَران، یعنی اَتھ پیوٗرِفِکیشن چھِ کَران۔ یاد تھٲیزیو، ییٖتیٛاہ تہِ بہٕ میتھڈ ہاوٕ، زٕ ترٛےٚ دۄہ لَگَن یِم ہاونَس۔ ژٕ وَنَکھ شاید گۄڈٕنِکے سٹیپ سۭتۍ گژھِ ٹھیٖک، سۄ چھَنہٕ ذِکرٕے۔ سٹیپ گژھن واریاہ، سٹیپ چھِ کَرٕنۍ، فاینٔلی گژھن پَتہٕ میٹل، پٔٹِکیوٗلَرلی کہِ یِم پٮ۪ٹھ کَنۍ یِم ریٚیَکٹِو چھِ۔ توٚرا فِکرِ؟ مےٚ حظ ہووُتھ ژےٚ اَکھ میتھڈ، بَس زٔمیٖنہٕ تَل کوٚڑُتھ ژےٚ کانٛہہ مِنرَل تہٕ بَس ژٕ دَپَکھ شاید یہِ گوٚو صاف، سۄ چھَنہٕ ذِکرٕے۔ اَتھ چھِ واریاہ میتھڈس۔ یَتھ کنسنٹریشن اورَس منٛز کیٛاہ چھِ أسۍ کَران؟ أسۍ یُس زٔمیٖنہٕ تَل چھُنہ نیران اور یا بہٕ وَنہٕ مِنرَل، توٚرا فِکرِ؟ یہِ چھِنہٕ أسۍ کرٛش کَران۔ یہِ چھِنہٕ أسۍ کرٛش کران، یہِ چھِ گرٛنٛڈٲرَس أسۍ لاگان۔ پیٖسان سا، کٲشِر پٲٹھۍ چھِنہٕ أسۍ یہِ پیٖسان۔ وۄنۍ دَپ کانٛہہ تَس پیٖسنہٕ سۭتۍ کیٛاہ؟ تۄہہِ چھُ مےٚ بار بار ووٚنمُت، ڈایجَسشَن آف فُڈ کیٛازِ چھِ أسۍ، أسۍ کیٛازِ ٲسَس منٛز فُڈ کران ماسٹِکیٹ؟ اَتھ چھُ سرفیس ایریا اِنکرٛیٖز گژھان۔ ییٚلہِ اَتھ سرفیس ایریا اِنکرٛیٖز گژھان، ڈایجَسشَن چھُ ایٖزی گژھان، پرٛٮ۪تھ اٮ۪نزایم چھُ پرٛٮ۪تھ کانٛہہ پارٹِکَلَس پٮ۪ٹھ واتان۔ أسۍ کیٛاہ چھِ اَتھ اورٕ أسۍ کران؟ أسۍ چھِ اَتھ سرفیس ایریا اِنکرٛیٖز کران دوٚیمٮ۪ن صوٗرتَن منٛز۔ کٲشِر پٲٹھۍ چھِنہٕ أسۍ گرٛنٛڈ کران، یہِ کیٛاہ درٛاو یہِ؟ یہِ کیٛاہ درٛاو یہِ زٔمیٖنہٕ تَل؟ ہمپ، توٚرا فِکرِ؟ أسۍ کیٛاہ چھِ کران؟ أسۍ چھِ یہِ پیٖسان۔ أسۍ چھِ گرٛنٛڈرَن منٛز لاگان، أسۍ چھِ کرٛشرَن منٛز یہِ لاگان، أسۍ چھِ یہِ پیٖسان۔ اَمہِ پیٖسنہٕ پَتہٕ کیٛاہ چھِ أسۍ کران؟ أسۍ چھِ پوڈَر اَتھ بَناوان۔ تھوٚو یاد، it is then changed into the powder. تھوٚو یاد، اَمہِ خٲطرٕ چھِ سپیشل مِلٕز آسان، یِم زَن اَتھ گۄڈٕ گرٛنٛڈَر، تِم چھِ اَتھ پیٖسان، تِم چھِنہٕ پوڈَر بَناوان، پَتہٕ چھِ سپیشل مِلٕز آسان، تِم چھِ ریڈیوٗس اَتھ کران، چینج کران، پُلوَرایز کران، کَتھ منٛز کران؟ Into the powder. تِم چھِ سپیشل مِلٕز آسان، أکیٛاہ بَنے وۄنۍ یہِ اِن the پوڈٲرڈ فارم۔ ییٚلہِ پوڈٲرڈ فارم یُس یہِ زٔمیٖنہِ تَلہٕ مِنرَل اَسہِ درٛاو، اور درٛاو، یہِ بَنوو اَسہِ پوڈٲرڈ فارم، اَتھ کوٚر کٲشِر پٲٹھۍ مےٚ اِنکرٛیٖز سرفیس ایریا۔ ییٚلہِ مےٚ اَتھ سرفیس ایریا کوٚر اِنکرٛیٖز، اَمہِ پَتہٕ چھِ وۄنۍ میتھڈس، اَمہِ پَتہٕ چھِ أہٕنٛدۍ وۄنۍ میتھڈس کَرٕنۍ فالو۔ گۄڈٕنِکۍ چھِ اَتھ ہایڈرالِک واشِنٛگ، ہایڈرالِک واشِنٛگ، ییٚتہِ ہایڈرالِک واشِنٛگ، یا گریوِٹی سیپریشن، یا گریوِٹی سیپریشن چھِ اَتھ أسۍ وَنان۔ ہسا یاد، ہایڈرالِک، اگر ژٕ ییٚتٮ۪تھ وٕچھکھ، ژےٚ آسی أتھی گوٚمُت کلیئر۔ ہایڈرو میٖنٕز پانی، واٹر۔ گوٚو تَمہِ مطلب آبہٕ سۭتۍ چھِ أسۍ کران، توٚرا فِکرِ؟ آبہٕ سۭتۍ چھِ أسۍ اَتھ کران صفٲیی۔ اَتھ چھِ أسۍ کران آبہٕ سۭتۍ صفٲیی۔ چھا ٹھیٖک؟ وۄنۍ چھُ مسلہٕ حظ، یَتھ کِتھ پٲٹھۍ کران أسۍ آبہٕ سۭتۍ صفٲیی؟ It depends upon the physical properties and chemical properties of the metal. یَتھ منٛز یہِ چھُ، تَتھ منٛز اَسہِ ہایڈرالِک واشِنٛگ لگان۔ اَکھ میٹل، یُس اَتھ منٛز میٹل چھُ، یُتھ اَتھ منٛز میٹل چھُ، بیٚیہِ یُس اَتھ منٛز اَتھ اِمپیورٹیٖز اَتھ اورَس منٛز چھِ، یِمن منٛز گوٚژھ اَکھ آسُن ڈینسر، یِمن منٛز گوٚژھ اَکھ آسُن ڈینسر، ڈینسِٹی، ڈینسر، تَتھ گژھِ ڈینسِٹی آسٕنۍ گوٚو تیٚلہِ، بیٛاکھ گوٚژھ آسُن لایٹر۔ وۄنۍ دَپ کانٛہہ کُس حظ، یہِ چھُنہٕ ضروٗری، میٹلٕے تہِ ہیٚکہِ ٲسِتھ لایٹر تہٕ اِمپیورٹیٖز ہٮ۪کن ٲسِتھ ڈینسر، یہِ چھُنہٕ ضروٗری۔ یا میٹلٕے ہیٚکہِ ٲسِتھ ڈینسر، اِمپیورٹیٖز ہٮ۪کن ٲسِتھ لایٹر۔ چھا ٹھیٖک؟ مےٚ باسان، اَمہِ پَتہٕ گوٚژھ تۄہہِ پانہٕ گژھُن کلیئر۔ اَکھ آسہِ گوٚب، بیٛاکھ آسہِ لوٚت۔ تُہۍ گرِ توٚمُل چھٔلی وٲنۍ چھِو کَڑان، چھٔلی وٲنۍ ییٚمہِ وِزِ أسۍ توٚمُل چھَلان چھِ، آبہٕ سۭتۍ ییٚلہِ أسۍ چھَلان چھِ، توٚمُل چھُ گوٚب، سُہ چھُ روزان بۄن کُن۔ یُس تَتھ ژھۄٹھ آسان، پوڈَر چھِ آسان، یا بدل کانٛہہ دانہٕ چھُس آسان، کیوٚم چھُس آسان کانٛہہ سۭتۍ، سُہ چھُ لایٹر آسان، سُہ چھُ ہیوٚر کُن کھسان، أسۍ چھِ پَتہٕ پھیٛاران، سُہ چھُ تَتھ ؤسۍ پٮ۪وان، اَتھ برابر تی چھُ کَرُن۔ توٚرا فِکرِ؟ وٕچھ تَتھ تھٲیِو نظر، أسۍ کیٛاہ چھِ نِوان؟ اَکھ سپیشل ٹایپ آف ٹیبٕل چھِ أسۍ نِوان، سپیشل ٹایپ آف ٹیبٕل چھِ أسۍ نِوان، یَتھ چھِ گرٛوٗز آسان ییٚتہِ۔ یَتھ چھِ گرٛوٗز آسان، کہِ یِمَن وَنان أسۍ گرٛوٗز۔ ہسا یاد، یَتھ چھِ گرٛوٗز آسان أکہِ یِتھ پٲٹھۍ۔ أسۍ کیٛاہ چھِ کَران؟ أسۍ چھِ أکہِ ییٚتٮ۪تھ ترٛاوان fast stream of water, fast running water چھِ أکہِ ییٚتٮ۪تھ أسۍ کَران پاس۔ کہِ یَپٲرۍ چھِ أسۍ تیز آب چلاوان۔ ژےٚ چھے پانہٕ پَتہ، کھٕکھرے وَسہِ نہٕ، سیوٚدُے وَسہِ نہٕ کِہیٖنۍ۔ پَتہٕ کیٛاہ چھِ أسۍ اَتہِ؟ ییٚتٮ۪تھ چھِ أسۍ ترٛاوان یِہوٚے اور، یُس اَسہِ پیٖس کوٚر، یَتھ اورَس اَسہِ پوڈَر بَنٲو۔ توٚرا فِکرِ؟ یہِ تہِ اَتھ کیٛاہ چھِ أسۍ کَران؟ یہِ چھِ أسۍ کنٹِنیوٗسلی کہِ ییٚتٮ۪تھ ترٛاوان۔ ییٚلہِ ییٚتٮ۪تھ یہِ پیوٚو، چھا ٹھیٖک؟ ہورٕ چھِس اَنان آب۔ مےٚ ووٚن وُنۍ تہِ، یِتھ پٲٹھۍ أسۍ چھٔلی وٲنِس کَڑان چھِ، تِم پارٹِکلٕز کَڑان چھِ نٮ۪بَر، اَتھ کیٛاہ چھُ گژھان؟ اَتھ چھُ ییٚلہِ آب چھُ یِوان، یُس وۄنۍ ڈینسَر آسہِ، یُس وۄنۍ گوٚب آسہِ، سُہ چھُ، آب چھُ ییٚتہِ یِوان سٲرسٕے، سُہ چھُ گژھان کہِ ییٚتٮ۪تھ رُکِتھ۔ أکہِ یِمَن گرٛوزَن منٛز چھُ سُہ ڈینسَر گژھان رُکِتھ۔ أکہِ یِمَن گرٛوزَن منٛز چھُ ڈینسَر گژھان رُکِتھ۔ أکہِ یِمَن گرٛوزَن منٛز چھُ ڈینسَر گژھان رُکِتھ۔ یُس لایٹَر آسہِ، سُہ چھُ سیوٚدُے آبہٕ سۭتۍ نیران نٮ۪بَر، برابر چھٔلی وٲنۍ۔ وۄنۍ چھُ تۄہہِ پانَس تام، یُس یہِ ڈینسَر آسہِ نا، یہِ چھُ دۄیو منٛز تھاوُن اَکھ چیٖز یاد، یہِ ہٮ۪کَن اِمپیورٹیٖز تہِ ڈینسَر ٲسِتھ۔ تیٚلہِ اگر اِمپیورٹیٖز آسَن ڈینسَر، تیٚلہِ رُکَن تِمَے۔ میٹل روزِ یوکُن علیحدٕ۔ اگر میٹل آسہِ ڈینسَر، تیٚلہِ رُکَن تِم، تہٕ یِم زَن اِمپیورٹیٖز آسَن لایٹَر، تِم نیرَن یوکُن۔ یہِ گوٚو اَکھ میتھڈ، اَتھ چھِ أسۍ وَنان ہایڈرالِک واشِنٛگ۔ یہِ چھا ٹھیٖک اوٚتتھ تام؟ اَمہِ پَتہٕ اگر أسۍ دِمو نظر دوٚیِم، دوٚیِم دِمو نظر froth flotation process، froth flotation process۔ یہِ چھُ ییٚتٮ۪تھ تہِ، ؤنۍ تو مےٚ، ہایڈرو چھُ أتھی تھاوُن یاد، فرٛاتھ تہِ چھُ أتھی تھاوُن یاد۔ فرٛاتھ گوٚو جاگ، پوٚس ہا پوٚس، توٚرا، پوٚس کھارُن، جاگ کھارُن۔ وٕچھ تَتھ تھٲیِو تُہۍ یوکُن نظر، شاباش۔ ییٚمہِ وِزِ أسۍ وٕچھو، ییٚمہِ وِزِ جاگ، پوٚس کھارُن، پوٚس آسہِ تۄہہِ یِتھ پٲٹھۍ تہِ پَتہ، یہِ چھُ لایٹَر۔ یہِ چھُ لایٹَر۔ اگر تُہۍ گَرِ تہِ ٲسِو نا پَلو چھَلان، ییٚمہِ وِزِ أسۍ گَرِ پَلو چھَلان چھِ، پَتہٕ ییٚلہِ أسۍ تَتھ وٕچھان، پوٚس چھُنہ ہیوٚر کُن کھَسان۔ یہِ کَمہِ خٲطرٕ؟ یُس زَن ہایڈرالِک واشِنٛگ، یہِ تھٲیزیو پٔٹِکیوٗلَرلی یاد، یہِ کَتھ چھِ أسۍ کَران؟ یہِ چھِ أسۍ ٹِن اَمہِ سۭتۍ کَران صفٲیی، ٹِنَس کَران اوکسایڈٕس، تھٲیِو یاد، اوکسایڈٕس آف ٹِن چھُ آسان، لیڈ چھُ آسان، آیرن چھُ، اَمہِ سۭتۍ چھِ أسۍ یہِ ہایڈرالِک واشِنٛگ کَران۔ مگر ییٚمہِ وِزِ أسۍ فرٛاتھ فلوٹیشن پرٛوسیس چھِ کَران، اَمہِ سۭتۍ چھِ أسۍ سلفایڈٕس کَران صاف۔ سلفایڈس۔ کَمِکۍ سلفایڈس؟ کاپرٕکۍ سلفایڈ چھِ أسۍ اَمہِ سۭتۍ کران صاف۔ تۄہہِ فِکرِ؟ یا لیڈٕکۍ سلفایڈ چھِ اَمہِ سۭتۍ کران أسۍ صاف، پیوٗرِفاے کران۔ کران کیٛاہ چھِ؟ سِمپل، یَتھ منٛز آسہِ تۄہہِ مےٚ ووٚنمُت، ییٚمہِ وِزِ اَسہِ میکانزم سوپ آسہِ پوٚرمُت، تَتہِ آسہِ مےٚ ووٚنمُت تۄہہِ ہایڈروفِلِک، تَتہِ آسہِ مےٚ ووٚنمُت ہایڈروفِلِک، بیٚیہِ آسہِ مےٚ ووٚنمُت ہایڈروفوبِک تہِ۔ تۄہہِ زٕ ٹٔرمٕز آسن مےٚ ییٚتٮ۪تھ استعمال کٔرمٕژ۔ ہایڈروفِلِک، ہایڈرو گوٚو آب، فِلِک گوٚو لَوِنٛگ، گوٚو واٹر لَوِنٛگ۔ یہِ چھُ آبَس کران اَٹریکٹ، یہِ چھُ واٹر لَوِنٛگ آسان۔ چھا ٹھیٖک؟ اَمہِ پَتہٕ آسہِ مےٚ ووٚنمُت بیٛاکھ ہایڈروفوبِک، یہِ گوٚو واٹر رِپیلِنٛگ۔ یہِ گوٚو واٹر رِپیلِنٛگ۔ أسۍ کیٛاہ چھِ کران؟ وٕچھ تہٕ، اگر تُہۍ یِم زٕ ٹٔرمہٕ تھٲیِو یاد، ایٚکچُؤلی چھِ أسۍ نِوان اَکھ ویسل اَکھ نِوان، تۄہہِ فِکرِ، اَکھ بانہٕ اَکھ نِوان، أتھۍ منٛز چھِ أسۍ کران یِم سلفایڈس نِوان، سلفر کیٛاہ، لیڈٕکۍ نِوان سلفایڈ۔ یہِ چھُ آلریڈی آسان اَسہِ کنسنٹریشن منٛز چھُ آسان اَسہِ کرٛش کوٚرمُت، اَتھ چھِ آسان پوڈر بَنیمٕژ ایٚکچُؤلی۔ أسۍ چھِ نِوان أکیٛاہ یَتھ بانَس منٛز یہِ، اَمیُک یہِ اور تیار، یہِ in the powder form، سلفایڈٕکۍ اَمیُک، مےٚ دوٚپ پٔٹِکیوٗلر چھُ پرٛٮ۪تھ کُنہِ تھاوُن یاد۔ بیٚیہِ کیٛاہ چھِ أسۍ کران؟ یہِ چھِ یَپٲرۍ کران اَتھ پاین آیِل پاسان۔ آیِل، مگر پاین آیِل۔ تۄہہِ فِکرِ؟ یَپٲرۍ چھِ اَتھ أسۍ پایِپ اَکھ بَناوان، اَپٲرۍ چھِ أسۍ اَیر کران پرٛیشرایز، پھۄکھ دِوان، صحیح دِوان پھۄکھ۔ أنٛدرٕ ییٚلہِ أسۍ یہِ پاین آیِل چھِ ترٛاوان، بیٚیہِ چھُ آسان اورٕ آلریڈی آب چھُ آسان رَلیومُت، یَتھ چھُ آٹومیٹِک جاگ بَنان۔ یِتھ پٲٹھۍ تُہۍ برابر صابن ترٛٲیِو آبَس منٛز، پَتہٕ کٔرِوس چھۄکھ، تُہۍ چھِو تَتھ کھسہِ سا ہیوٚر کُن سُہ پوٚس۔ ایکوریٹ چھُ برابر یہِ پاین آیِل اَتھ یِہوٚے پوٚس کھاران۔ یُس یہِ پوٚس، یہِ چھُ ہیوٚر کُن کھسان۔ یہِ پوٚس چھُ ہیوٚر کُن کھسان۔ وۄنۍ چھُ ہٮ۪س تھاوان تَتھ صفٲیی کیٛاہ گٔے۔ کیٛازِ ژےٚ چھُتھ ایٚکچُؤلی یَتھ منٛز نیوٗمُت اور، in the powdered form, in the concentrated form۔ تۄہہِ فِکرِ، یہِ چھُ گرٛنٛڈ کٔرِتھ۔ یَتھ کیٛاہ چھُ یِم زَن یِم سلفایڈ اور؟ تۄہہِ فِکرِ، یِم سلفایڈ اور چھِ واٹر فوبِک۔ یعنی یِم چھِ آبَس کران ہیٹ، یِم چھِنہٕ آبَس سۭتۍ رَلٲنی۔ یِم زَن یِم سلفایڈ اور یَتھ منٛز مےٚ نیوٗ، مےٚ دوٚپ نا وُنۍ مےٚ نیوٗ سلفایڈ، پَتہٕ کاپر سلفایڈ آسہِ یا لیڈ سلفایڈ آسہِ یا بدل کانٛہہ سلفایڈ آسہِ، یُس أنٛدرٕ یِم سلفایڈٕکۍ یِم میٹل یِمن سلفایڈن سۭتۍ چھُ رٔلِتھ، سُہ چھُ آسان ہایڈروفوبِک، سُہ چھُ آبَس نِش ژَلان دوٗر۔ واٹر رِپیلِنٛگ، رِپیل گوٚو دوٗر ژَلُن۔ تۄہہِ فِکرِ؟ مگر یِم اَتھ اِمپیورِٹیٖز رَلہٕ چھِ آسان، تِم چھِ آسان واٹر فِلِک، تِم چھِ آبَس سۭتۍ رَلان یِکوَٹَے۔ گوٚو کامن سٮ۪نٕس، گوٚو یِم سلفایڈ اور تِم روٗدۍ تیٚلہِ جاگَس سۭتۍ، یُس اَتھ پوٚس بَنان چھُ، فرٛاتھ پٮ۪ٹھ کَنۍ بَنان چھُ، یِم سلفایڈٕکۍ اور تِم چھِ تَتہِ پٔژھِس سۭتۍ روزان۔ پوٚس چھُ ہمیشہِ آسان لوٚت، یہِ چھُ پٮ۪ٹھ کَنۍ روزان۔ اِمپیورِٹیٖز چھِ، تِم چھِ واٹر فِلِک، تِم چھِ آبَس سۭتۍ روزان کنیکٹ کٔرِتھ، تِم چھِ روزان بۄنہٕ کَنۍ۔ مےٚ باسان اَصٕل صوٗرت، ژےٚ گوٚوُے أکیٛاہ اورٕ یَلہٕ۔ یِتھ پٲٹھۍ ہیٚرِ کَنۍ گوٚے ژےٚ واریاہ صفٲیی، ییٚتٮ۪تھ تہِ گٔے واریاہ صفٲیی۔ اور روٗدُے ژےٚ جاگَس سۭتۍ۔ وۄنۍ چھُے پانَس تام، جاگ ہٮ۪کَکھ جاگ، وۄنۍ دَپَکھ ژےٚ بہٕ پھِرٕ۔ یہِ چھُ لوٚت، مگر ژٕ وٕچھ پوٚس ما پیٚیہِ پَتھر کِہیٖنۍ۔ یا چھُ اَتھٕ سۭتۍ یہِ پوٚس تُلُن، اَتھ چھُ سلفایڈ اور سۭتۍ۔ ییٚلہِ اَتھٕ سۭتۍ أسۍ یہِ پوٚس تُلو، کَرو جمع۔ ژٕ وٕچھ گَرِ تہِ، ییٚلہِ ژٕ پوٚس پَلوَن ہُنٛد، صابنہِ ہُنٛد سُہ پوٚس ژٕ کَر الگ جمع، ژٕ وٕچھ سُہ گژھِ آٹومیٹِک غٲب کینٛہہ وقت گٔژھِتھ۔ سُہ پوٚس تُلو أسۍ علیحدٕ کُنہِ بانَس منٛز کَرو جمع، تَتھ منٛز چھُ آلریڈی سلفایڈ اور، پوٚس گژھِ غٲب، سلفایڈ اور آسہِ آلریڈی گوٚمُت سپریٹ۔ بۄنہٕ کَنہِ آسان اِمپیورِٹیٖز، یِم اَتھ اِمپیورِٹیٖز تِم آسان بۄنہٕ کَنہِ گٔمژٕ جمع۔ تۄہہِ فِکرِ؟ گوٚو ییٚمہِ سۭتۍ تہِ گٔے، یہِ گٔے دوٚیِم سپریشن۔ چھا ٹھیٖک؟ گوٚو آز کَرو أسۍ کنسنٹریشنَس منٛز یِمَے زٕ سپریشن، اَکھ کٔر اَسہِ ہایڈرولِک واشنگ، بیٚیہِ گٔے فرٛاتھ فلوٹیشن پروسیس۔ ٹھیٖک چھا؟